سن لے تکفیری ٹولہ، سن لے۔ یہِ کرِ گُستٲخی، أمِس چھَنہٕ وَننُے ژےٚ کٔرٕتھ گُستٲخی۔ أمِس چھُ وَنُن۔ اور ؤنِتھ چھُس دَپُن، یہ غلطی ہے تیری، اس سے باز آ، توبہ کر۔ مگر ہوا چھُ تیُتھ یِوان بناونہٕ ماحول، کوئی کفر بھی کرے، کوئی نبی سے بے ادبی بھی کرے، ممبر پر اب زبان مت کھولو، اس کو کافر مت بولو، اس کو گستاخ مت بولو۔ یہ ہوا بنائی، ماحول بنایا جا رہا ہے۔ اور اتھ چھُکھ تھوٚمُت ناو اعتدال پسند۔ یُس کفرس کفر ونہِ، أمِس دوٚپُکھ تکفیری ٹولہ۔ عظیم، بہت خطرناک مسئلہ ہے۔ سنیے آپ، اب کوئی کیا بولے، کیا بکے، ہمیں اس سے لینا دینا نہیں، ہم قرآن کی بات کر رہے ہیں۔ اللہ تعالیٰ نے، فلا وربک، یِہنٛدِ دعویٰ ایمٲنی کرنہٕ باوجود، اے نبی، لا یؤمنون، یِم چھِی نہٕ مومن کینٛہہ۔ کلمہٕ پرنہٕ باوجود چھِی نہٕ یِم مومن۔ یِمو اوس نا کلمہٕ پوٚرمُت، کلمہٕ اوس پٔرِتھ، لیکن کلمہٕ پرنہٕ باوجود دوٚپ اللہ تعالیٰ ہن، یِم چھِنہٕ مومن۔ وجہ، یِمو کٔرۍ نہٕ کلمٕکۍ تقاضہٕ پوٗرٕ کینٛہہ۔ مثلاً، حتی یحکموک۔ کلمہٕ پرنہٕ باوجود، لا الہ الا اللہ محمد رسول اللہ پرنہٕ باوجود آو یِمن وننہٕ، وما هم بمؤمنین، یِم چھِی نہٕ مومن۔ نہ، نہ۔ اے ربا، تیٚلہِ سنو، کلمہٕ مانن، لا الہ الا اللہ تہِ پرن، محمد اور آمنا باللہ وبالیوم الآخر پرن، لیکن رب العالمین فرمان، فلا وربک، اے نبی، قسم چھُم چٲنِس رب سُنٛد، لا یؤمنون۔ سورہ نساء کھولو، پتہ چلے گا، تکفیری ٹولے بولنے والے، قرآن پر تمہیں پتہ چلے گا، ہم اپنی بات نہیں کہہ رہے، یہ بریلی سے بات نہیں بنی، یہ قرآن سے بات ہم پیش کر رہے ہیں۔ سنو۔ عشق محبت، عشق محبت۔ سنو، قرآن کی بات میں سنا رہا ہوں۔ ہمارا پیمانہ قرآن ہے، ہمارا معیار قرآن ہے۔ یِمو وۄنۍ کلمہٕ پڑھا، یِمن ما گوٚژھ یُن وننہٕ کٲفر؟ مگر ییٚلہِ وۄنۍ رۄبٕے وَنہِ یِمن لا یؤمنون، یِم چھِی نہٕ مومنٕے۔ ہاں۔ اَتھ تہِ وۄنۍ کیٛاہ تکفیری ٹولہ؟ یہ بھی تکفیری ٹولہ ہے۔ معاذ اللہ، اللہ کو بھی تکفیری ٹولے میں داخل کرے گا۔ اتٮ۪تھ چھُنہٕ ابو جہل مراد کینٛہہ، اتٮ۪تھ چھُنہٕ ابو لہب مراد کینٛہہ، اتٮ۪تھ چھِ تِم لُکھ مراد یِم ونان ٲسۍ، اَسہِ اوٚن ایمان خۄدایس تہٕ آخرت کِس دۄہس پٮ۪ٹھ۔ اللہ تعالیٰ ہن دوٚپ، فلا وربک، اے نبی، یِم چھِی نہٕ مومن۔ مےٚ دوٚپ، کریم رۄبا، دلیٖل کیٛاہ گٔیکھ؟ یِمے ونان لا الہ الا اللہ محمد رسول اللہ، یِمے ونان آمنا باللہ وبالیوم الآخر، یِمن کیٛاہ دلیٖل آ گٔے؟ یِم کیٛازِ نہٕ مومن؟ دوٚپُن، فلا وربک، اے نبی، بہٕ چھُسے ونان، قسم چھُم چٲنِس رۄب سُنٛد، لا یؤمنون، یِم چھِی نہٕ مومن، حتی یحکموک فیما شجر بینہم، یوٚتام نہٕ دِلہٕ سۭتۍ ژےٚ پنُن حٲکِم مانہِ یا رسول اللہ۔ دپ، یِم ٲسۍ کلمہٕ پران، مگر دِلہٕ سۭتۍ ٲسۍ نہٕ پننِس نبیَس یِم حٲکِم مانان کینٛہہ۔ کلمہٕ ٲسۍ پران ظٲہری، مگر حضوٗرن ٲسۍ نہٕ دِلہٕ سۭتۍ ماننہٕ خٲطرٕ تیار۔ تو پتہ چلا، یُتُے چلی نہٕ کلمہٕ کینٛہہ، لا الہ الا اللہ پوٚرُتھ، ٹیگ لگووُتھ میں مومن ہوں، رۄب سٕنٛدِ قرآن کہِ معیار مطابق گژھکھ وۄنۍ مُترُن برابر۔ ؤنِو وۄنۍ، کلمہٕ پرن وٲلِس تہِ آوا کٲفر وننہٕ کِنہٕ نہٕ؟ قرآن کی بات میں نے بتائی، کسی کو اعتراض ہوگا وہ مجھ سے رابطہ کر سکے گا، بعد میں بات کریں گے۔ قرآنن کوٚر واضح، کلمہٕ پرن وٲلِس آوا کٲفر وننہٕ کِنہٕ نہٕ؟ أمے ووٚن آمنا باللہ وبالیوم الآخر۔ برونٛہہ پہن ییٚلہِ سورہ منافقون کھوٗلِو، تتھ منٛز ووٚنُن یان تہِ، دوٚپنس، اے نبی، یِم چھِ ونان انک لرسول اللہ، ژٕ ہسا چھُکھ خداے سُنٛد رسول۔ نشہد، یِم چھِ یہِ تہِ ونان، أسۍ چھِ گوٲہی دِوان، أسۍ چھِ شہادت دِوان، ژٕ چھُکھ خداے سُنٛد رسول، لیکن رۄب چھُس دپان، یِم چھِ اپزٲرۍ۔ یِم چھِ زبان چلاوان، لیکن یِم چھِنہٕ دِلہٕ سۭتۍ ژےٚ ماننہٕ خٲطرٕ تیار۔ تہٕ لہذا سپدیو واضح، پروردگارن فرمو، صرف زبان کلمہٕ پرُن چلہِ نہٕ، ایمانُک دعویٰ چھُنہٕ درست کینٛہہ، یہِ گژھِ اتھ ترٛکڑِ وُترُن۔ ترٛکڑ کیٛاہ بنانے؟ محمد رسول اللہ سٕنٛدِس ذاتس پٮ۪ٹھ ایمان انُن۔ ترٛکڑ کیٛاہ بنانے؟ دِلہٕ سۭتۍ مانُن محمد رسول اللہ۔ یہِ چھُ زبٲنۍ مانان، مگر شاباش، شاباش۔ یہِ چھُنہٕ دِلہٕ سۭتۍ نبیَس قبوٗل کرنہٕ خٲطرٕ تیار۔ تَوَے پیوٚو محدث بریلویَس تہِ اَمِچ ترجمٲنی کَرٕنۍ، دوٚپُن، دل ہے وہ دل جو تیری یاد سے معمور رہا۔ دل چھُ تٔتھۍ دِلس وَنان یُس نبی سٕنٛدِ ذِکرِ سۭتۍ آباد روزِ۔ دل چھُ تٔتھۍ دِلس وَنان یُس نبی سٕنٛدِ ذِکرِ سۭتۍ آباد روزِ۔ تٔتھۍ دِلس چھُ ایمان، یتھ دِلس نبی۔ یہِ چھُس نہٕ بہٕ وَنان، ڈاکٹر اقبالن کٔر اَمِچ ترجمٲنی پانے، دوٚپُن، ایمان کیا ہے؟ ایمان کیا ہے؟ حب و تعظیم مصطفیٰ۔ ایمان کیا ہے؟ ذرا پیار سے سبحان اللہ بولیے۔ ایمان کیا ہے؟ حب و تعظیم مصطفیٰ۔ اسلام کیا ہے؟ سیرت و کردار مصطفیٰ۔ ایمان چھُ ناو نبیَس سۭتۍ محبت کرنس۔ ییٚتہِ چھِوا سٲری؟ کیٛازِ لا الہ الا اللہ پرن وٲلۍ چھِ واریاہ، زبٲنۍ محمد رسول اللہ پرن وٲلۍ تہِ، مگر یوٚتام نہٕ دِل قربان کرن نبیَس، یِہوٚے بنیو پیمان، یِہوٚے بنیو معیار۔ یُس دِل، جان، پرٛٮ۪تھ کانٛہہ چیٖز قربان تھایہِ رسوٗلِ کریٖمس پٮ۪ٹھ، ادب کرِ، محبت کرِ، تعظیٖم کرِ جناب رسوٗلِ کریٖمن، أمۍ سُنٛدُے ایمان یی وزن کرنہٕ، ایمان چھِ ترٛکڑِ اندر۔ اعلیٰ حضرت نے فرموئی، دوٚپنَے، اللہ اللہ، قرآن تو بتاتا ہے ایمان انہیں، قرآن تو بتاتا ہے ایمان انہیں، ایمان کہتا ہے کہ میری جان ہے یہ۔ تہٕ وۄنۍ چھا ایٖمانٕچ زٔمیٖن گۄڈٕ سنبھالٕنۍ ضروٗری؟ توجہ تھٲیزیو مےٚ کُن۔ یِم یژھن اعمالن ہٕنٛدۍ کُلۍ رُوٕنۍ، فصل وَوُن کتھ منٛز؟ زٔمیٖن کیٛاہ چھے؟ ایٖمان، عقیٖد، اعتقاد۔ یہِ زٔمیٖن سنبھالٕنۍ چھا گۄڈٕنیتھ ضروٗری کِنہٕ کِہیٖنۍ؟ تَلہ بَڑِ ؤنِو سٲری۔ کِنہٕ یہِ چھُ عام معموٗلی مسلہٕ؟ یہِ چھُنہٕ معموٗلی مسلہٕ۔ یہِ چھُنہٕ لۄکُٹ ہلکہٕ نیُن کینٛہہ۔ یَتھ زَن لُکھ وٕنکیٚس دَپان چھِ، ہے، فتنہٕ مہٕ تُلِو۔ یہ بہت مسئلہ اہم ہے۔ حضوٗرن ہٕنٛدِ محبتٕچ، تعظیٖمٕچ کَتھ کَرٕنۍ چھَنہٕ فتنہٕ، یہِ چھِ ایٖمانٕچ زٔمیٖن سنبھالٕنۍ۔ کیٛازِ اللہ تعالیٰ ہن ییٚتھس تہِ اعمالن ہٕنٛز کَتھ وٲو، تَتِتھس کٔرٕن گۄڈٕ ایٖمانٕچ کَتھ۔ ییٚتھس تہِ اللہ تعالیٰ ہن عملہِ ہٕنٛز دعوت دِژ، گۄڈٕ کَمِچ ذِکِر آیہِ؟ ایٖمانٕچ۔ ییٚلہِ نہٕ ایٖمانٕے تہٕ نٮ۪ماز کَتھ کِژھ؟ ییٚلہِ نہٕ ایٖمانٕے تہٕ روزٕ کَتھ کِژھ؟ ییٚلہِ نہٕ ایٖمانٕچ زٔمیٖنٕے درُست تہٕ اعمالہِ ہٕنٛدۍ کُلۍ کَتھ کِتھ رُوٮ۪کھ ژٕ؟ کَتھ رُوٮ۪کھ؟ وُنہِ چھَنہٕ زٔمیٖنٕے۔ تہٕ لہذا گۄڈٕنٮ۪تھ چھِ میٲنۍ گُزٲرِش سارنٕے حضراتن، زٔمیٖن سنبھالٕنۍ، ایمان تہٕ عقیٖدٕ پنُن گۄڈٕ درست بناوُن، پھر جا کے جب سجدہ کرو گے تو اللہ کی بارگاہ میں قبول ہو جائے گا۔ پھر جا کے تم زکوٰۃ دے دو گے تو زکوٰۃ اللہ کی بارگاہ میں قبول ہو جائے گا۔ پھر جا کے مسجد و مدرسہ بناؤ گے تو اللہ کی بارگاہ میں یہ اعمال قبول ہو جائیں گے۔ ایمانٕچ زمین درست کرنہٕ خٲطرٕ چھُ صحیح سنی صحیح العقیدہ علماءن سۭتۍ تعلق بناوُن بڑٕ ضروٗری، یِم زن ایمان کِس سرحدس چھِ حفاظت کران، یُس نہٕ دُشمنس گُسنہٕ دی اندر۔ ییٚتہِ چھِوا سٲری؟ یُس سرحدس پٮ۪ٹھ خیانت کرِ، یہِ چھُ مُلکُک دُشمن آسان۔ ہاں؟ یِم مُلکہٕ کٮ۪ن سرحدن پٮ۪ٹھ رٲچھ چھِنہٕ حض آسان؟ ییٚلہِ تِم دیانت دار آسن، مُلکس چھُ تحفظ۔ اگر تِمو بددیانتی کٔر، دُشمن سٔدرووُکھ اندر، یِم چھا مُلکٕکۍ وفادار کِنہٕ دُشمن؟ آ۔ یِتھے پٲٹھۍ چھِ عٲلِم ایمان کِس مُلکہٕ کِس سرحدس رٲچھ۔ عالم ربانی، علماء اہل حق، علماء سنیت، یِم چھِ سنیت کِس، یتھ مُلکہٕ کِس، ایمان کِس سرحدس رٲچھ۔ اور یِم گژھن اتھ رٲچھ کرٕنۍ، یِم گژھن نہٕ دُشمنس اندر دِنۍ گوٚژھ نہٕ کینٛہہ۔ اگر أمۍ دُشمن سیٚزروو اندر، زانُن گژھِ یہِ چھُنہٕ باغُک صحیح محافظ کینٛہہ، یہ گڑبڑی مچائے گا۔ یہِ گژھِ پۄختہٕ آسُن۔ أمِس پیٚیہِ پنُن زُو دیُن، مگر یہِ گژھِ نہٕ دُشمنس اندر جاے دیُن۔ تب جا کے یہ ایمان کا ملک سلامت رہے گا، سنیت کا باغ سلامت رہے گا۔ اگر أمۍ بددیانتی کٔر، نفسانیت موٗجوٗب، بیٚیہِ کُنہِ موٗجوٗب، یہِ چھُ خطرٕ۔ تۄہہِ چھا مےٚ کُن سٲری؟ اَوَے چھِ یِوان تھاونہٕ خصوٗصی، یِم زَن بارڈرَن پٮ۪ٹھ آسان، یِم چھِ آسان خاص خاص، یِم زَن رٲچھ کَرن، یِم زُو دِنہٕ خٲطرٕ تیار گژھن، مگر دُشمنَس دِنہٕ نہٕ برونٛہہ پَکنہٕ۔ بہرحال میانیو عزیزو، میانیو بزرگو، ایمان کِس زٔمیٖنَس حفاظتہٕ خٲطرٕ چھِ صحیح سُنی، صحیح العقیدہ علماہن سۭتۍ وابستگی تھاوٕنۍ لازمن۔ تہٕ ایٖمانٕچ زٔمیٖن سلامت تھاونہٕ خٲطرٕ تہٕ ایٖمان کِس اَتھ زٔمیٖنَس منٛز چھُ نبی کریٖمن سۭتۍ محبت، ادب ضروٗری، تہٕ نبی پاکن ہٕنٛدٮ۪ن تمام صحابن ہُنٛد ادب تہٕ محبت ضروٗری۔ تہٕ بہرحال بہٕ یِمہٕ موضوعس کُن بیٚیہِ جلدی واپس۔ اللہ تعالیٰ ہن بنٲے کائناتس اندر مخلوق منٛز ساروی کھۄتہٕ اعلیٰ، افضل شخصیات تِم۔